رسول الكريم وعلى آله وأصحابه أجمعين، أما بعد. قال الله تعالى في القرآن المجيد والفرقان الحميد بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. والتين والزيتون وطور سينين وهذا البلد الأمين، لقد خلقنا الإنسان في أحسن تقويم. آمنت بالله، صدق الله مولانا العلي العظيم. پتا پتا بوٹا بوٹا حال ہمارا جانے ہے، پتا پتا بوٹا بوٹا حال ہمارا جانے ہے، جانے نہ جانے گل ہی نہ جانے، باغ تو سارا جانے ہے۔ محترم المقام، عزت مآب کوآرڈینیٹر ریچیا NGO، اساتذہ کرام، ہمسفر ساتھیو، پیارے بچو اور بچیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چونکہ بہٕ چھُس یژھان مۄختصر تۄہہِ برونٛٹھ کنہِ کینٛہہ گُزٲرِشات تھاوُن۔ مےٚ کوٚر مۄختصر کینٛہہ آیتِ مبارک قرآنِ مجیدٕکۍ تۄہہِ، سورہ تیٖنٕکۍ کینٛہہ آیتِ مبارک تۄہہِ برونٛٹھ کنہِ بیان۔ اللہ تعالیٰ فرماوان اتھ منٛز، والتین والزیتون، مۄختصرٕے ونہٕ بہٕ تۄہہِ، والتین والزیتون۔ دپان، قسم حض چھُم یا رسول اللہ صلی اللہ علیہ وسلم، انجیرُک، بیٚیہِ چھُم زیتوٗنُک قسم۔ والتین والزیتون وطور سینین وہذا البلد الامین۔ بیٚیہِ حض چھُم، اے ٹٲٹھۍ نبی صلی اللہ علیہ وسلم، بیٚیہِ حض چھُم قسم تَمہِ کوہِ طورُک، بیٚیہِ حض چھُم قسم امن والہِ شہرُک۔ ژورن ٹاٹھٮ۪ن چیٖزن ہُنٛد قسم اللہ تعالیٰ ہاوان اتھ یِمن قرآن چٮ۪ن آیتن منٛز، امہِ سورہ شریف کِس شروٗعاتس منٛز۔ لقد خلقنا الانسان، ونُن چھُ اللہ تعالیٰ ہس بدل کینٛہہ تامتھ۔ ییٚمہِ ساتہٕ قسم ہایہِ، اتٮ۪تھ مطلب گوٚو، اتٮ۪تھ چھِ کتھ تام چیٖزس پٮ۪ٹھ زور آمُت دِنہٕ۔ لقد خلقنا الانسان فی احسن تقویم۔ اے انسان، چٲنۍ تخلیٖق ہسا کٔر مےٚ، ژٕ ہسا کوٚرُکھ مےٚ پیدا، مگر عام نہٕ سیوٚدُے نہٕ پیدا کوٚرمکھ نہٕ سیوٚدُے کینٛہہ۔ You have been created as the paragon of species. ژٕ ہسا بنووُکھ مےٚ اشرف ال، ژےٚ ہسا دِتُے مےٚ رٕتِس سانچس منٛز کوٚرُکھ ژٕ مےٚ پٲدٕ، اے انسانا، ژٕ کوٚرُکھ مےٚ رٕتِس سانچس منٛز پٲدٕ۔ ییٚلہِ أمۍ رٕژ شکل صوٗرت أمِس انسانس دِژ، اتٮ۪تھ چھِ کینٛہہ ذمہٕ دٲری أمِس انسانس پٮ۪ٹھ۔ مۄختصرٕے چھُس وَنان، کیٛازِ ٹایم چھُ بچان کم، مگر یہِ چھُ ہیٚچھنُک مُقام۔ انسان چھُ، ییٚتٮ۪تھ پیوٚو مےٚ پویِنٛٹ اکھ یاد، أسۍ چھِ دپان، ہے، اسہِ ہسا گژھِ ایجوکیشن میلٕنۍ، مگر اگر أسۍ وٕنکٮ۪ن نظر کرو نا، ایجوکیشن چھنہٕ پوٗرٕ یِوان لبنہٕ کینٛہہ، لِٹریسی چھِ یِوان لبنہٕ۔ Everyone can become literate, but it is very tough that everyone can become educated. Education is must. Literacy کا مطلب ہے، اسہِ گژھِ کٲنٛسہِ پرُن تہٕ لیکھُن، ییٚمِس تگہِ نا، تٔمِس ونو أسۍ، یہِ ہسا گوٚو لِٹریٹ۔ ایجوکیٹڈ ونوس نہٕ أسۍ، یہِ گژھِ تھاوُن یاد، ایجوکیٹڈ۔ ییٚتٮ۪تھ پیوٚو مےٚ یاد فارسی شعر اکھ، ضمننٕے پیوٚو مےٚ فارسی شعر اکھ یاد، دپان، در دنیا کثیر غم نہ باشد، در دنیا کثیر غم نہ باشد، اگر باشد بنی آدم نہ باشد۔ یہِ تھٲیزیو یاد بیٹا، یاد رکھنا یہ، ٹھیٖک چھا؟ تُہی چھِو قومُک مستقبلُک ذمہٕ دار چھِو تُہی۔ You are our future. تُہۍ چھِو سانٮ۪ن أچھن ہُنٛد گاش، تُہۍ چھِو سانٮ۪ن قدمن ہُنٛد ہوش، چھا کِنہٕ نہٕ؟ تُہۍ چھِو سانہِ دٮ۪ماغُک سونٛچ۔ کیٛاہ ووٚنُن؟ أسۍ سٲری ہٮ۪کو بٔنِتھ، بنی آدم چھِ أسۍ سٲری، آدمہٕ سٕنٛدۍ اولاد چھِ أسۍ سٲری، مگر انسان ہیٚکن نہٕ سٲری ٲسِتھ۔ أمِس متعلق آو وننہٕ، کیٛاہ ووٚنُس؟ دوٚپنس، در دنیا کثیر غم نہ باشد، دُنیاہس منٛز چھُنہٕ کٕہٕنۍ تہِ بنی آدم، آدمہٕ سُنٛد اولاد، ییٚمِس نہٕ غم آسہِ، ییٚمِس نہٕ یتھ دٮ۪ماغس منٛز غم۔ بہٕ ونہٕ تۄہہِ پتہٕ کُس غم۔ اگر باشد، اگر وۄنۍ آسِوٕ کانٛہہ، بنی آدم نہ باشد، وہ انسان نہیں ہو سکتا۔ ییٚمِس انسانس نہٕ زندگی منٛز کانٛہہ نتہٕ کانٛہہ فکر آسہِ، کانٛہہ نتہٕ کانٛہہ فکر آسہِ، میں کچھ کروں گا، اس کی مثال ان مویشیوں کی سی ہے جو صرف دن رات صرف اپنے پیٹ کی بھوک مٹانے کے لیے اس کے انتظار میں ہوتے ہیں۔ أتی پیوم بیٛاکھ فارسی شعر یاد، دپان، آدم ہست و نیست از او مار بہتر است۔ کیٛاہ ونان؟ آدم ہست و، بہٕ کیٛاہ چھُس کٲشِر پٲٹھۍ تۄہہِ یہِ تھوڑا ٹرانسلیٹ کران، لۄکٹٮ۪ن بچن چھُنہٕ امہِ فارسی یُک تیوٗتاہ علم آسان۔ آدم ہست و نیست، دپان، آدم ہست و نیست از او مار بہتر است۔ دپان، ییٚمِس بنی آدمس منٛز، ییٚمِس آدمہٕ سٕنٛدِس اولادس منٛز انسٲنیت آسہِ نا، از او مار بہتر است۔ فارسی میں مار سانپ کو کہتے ہیں۔ کس کو؟ اگر بہٕ وَنہٕ ییٚتٮ۪ن سرپ کو بھی کہتے ہیں، وہ کوئی ٹینشن۔ تۄہہِ تھووا یاد یہِ؟ یہِ چھِ کوٚمنِکیشن گژھِ گژھٕنۍ، تَگُن گژھِ، کَتھ گژھِ واتناوٕنۍ۔ بوٗزوا؟ یہِ گژھِ نہٕ تَمہِ طریٖقہٕ آسُن، مطلب، اساتذہ کرام تہِ چھِ مےٚ ییٚتٮ۪تھ یہِ، تۄہہِ آسِوٕ واریاہو آسِوٕ یہِ پویِم پٔرمٕژ، کملا داسٕنۍ پویِم پیٚیہِ مےٚ یاد۔ تَتھ منٛز چھُ سُہ وَنان، ییٚلہِ بہٕ لۄکٕٹ ٲسٕس، پَتہٕ اوس ٹیٖچَر یِوان، سُہ ہسا اوس تِتھ کٲٹھۍ وَنان، بمباسٹِک وٲڈ، اَسہِ اوس نہٕ سَمٕجھ یِوان۔ سَمٕجھ گژھِ یُن، کَتھ گژھِ سَمٕجھ یِوان۔ بہٕ وَنہٕ، آدم ہست و نی است از او مار بہتر است نہٕ، ییٚمِس اِنسانَس منٛز نہٕ، ییٚمِس آدم زادَس منٛز اِنسٲنیت آسہِ نہ، از او مار بہتر است، اس سے کون بہتر ہے؟ اس سے سانپ بہتر ہے۔ گلے مشک نی است، گُل گوٚو پوش، گلے مشک نی است، از او خار بہتر است، تَمہِ نِش چھُ کوٚنٛڈُے بہتر۔ یِتھ کٲٹھۍ وۄنۍ وَنان چھُ اردو شعر، رفیقوں سے رقیب اچھے جو جل کر نام لیتے ہیں، پھولوں سے کانٹے اچھے جو دامن تھام لیتے ہیں۔ أتی کوٚر مےٚ مۄختہٕ، بہٕ چھُس ذِمہٕ دٲری پاوان تۄہہِ یاد، ذِمہٕ دٲری گژھِ اَسہِ سارنٕے آسٕنۍ، اَسہِ گژھِ فِکر آسٕنۍ ذہنَس منٛز ہمیں کچھ۔ أسۍ چھِنہٕ یور آمٕتۍ بَتہٕ کھیٚنۍ تہٕ چاے چیٚنۍ خٲطرٕ، افسر بننہِ چھِنہٕ أسۍ آمٕتۍ یَتھ دُنیاہَس منٛز کینٛہہ۔ اللہ تعالیٰ ہَن چھِ سٲنۍ تخلیٖق کٔرمٕژ۔ اَڑٮ۪ن جایَن چھُ قرآن مجیٖدَس منٛز وَنان یا باقٕے جایَن چھُ اللہ تعالیٰ فرماوان، دَپان چھُ حدیٖث مُبارکَن منٛز چھُ اللہ تعالیٰ چھُ فرماوان، یہِ حظ یہِ نبی پاک صلی اللہ علیہ وسلم چھُ فرماوان، دَپان یُس یہِ اِنسان آو یور اَننہٕ، أمِس آیہِ کینٛہہ ذِمہٕ دٲری دِنہٕ۔ کینٛژن جایَن وَنان اللہ تعالیٰ، مےٚ ہسا کوٚر چٲنۍ تخلیٖق پننہِ عبادتہٕ خٲطرٕ۔ کینٛژن جایَن چھُ وَنان، ژےٚ ہسا چھِ أکِس بیٚیِس اکار بکار، اکار بکار چھُنہٕ یُن۔ ییٚتٮ۪تھ چھِ مےٚ کورِ تہِ بِہِتھ ییٚتٮ۪تھ برونٛٹھ کَنہِ، ہے، پننہِ بٔچی چھِ مےٚ بِہِتھ یہِ شعر اکھ، مگر أسۍ چھِنہٕ اِنٹرپرٛیٹ چھِ أسۍ بدل طریٖقس منٛز کران۔ دَپان چھِنہ، یا تہٕ بن تیُتھ سۄکھنور یُتھ ژٕ قومس یِکھ بکار، نتہٕ نرٮ۪ن منٛز بٔنٛگرِ لٲگِتھ روز زان پانس اندر۔ کورٮ۪ن باسہِ اتٮ۪تھ چھُ شاید یہِ، یِہوٚے چھُ کورٮ۪ن کرٛٹِسایز یِوان۔ نہیں، سمجھنے کی بات ہے۔ بہٕ اوسُس اوترٕ پننٮ۪ن یِمن، یہِ حظ یہِ مُلٲزِم، یِمن پننٮ۪ن کُلیٖگن ونان، مےٚ دوٚپُکھ، یہِ ہسا چھِ، یہِ حظ یہِ اِنسایٹ، یہِ ہسا چھِ پٔرسٮ۪پشن کیٛاہ آسہِ اِنسانس، کمہِ طریٖقہٕ کتھ چیٖزس کمہِ طریٖقہٕ پٔرسیٖو۔ بہٕ اوسُس یِمن یہِ ونان، یہِ پیٚو مےٚ ضِمنن یاد۔ گوٚبرا، ییٚلہِ أسۍ یِتھ کٲٹھۍ ہاوو بہٕ، ؤنِو سا یہِ کیٛاہ گوٚو، تُہۍ کیٛاہ ؤنِو؟ یُس کرکٹس سۭتۍ آسہِ تعلق تھاوان، سُہ وَنہِ، یہِ حظ گوٚو آوُٹ، وَنہِ نہ حظ؟ یُس بیٛاکھ ییٚمِس دیٖنی فہم آسہِ، سُہ دَپہِ، یہِ حظ گوٚو کُن چھُ خۄداے، ہہ؟ بیٛاکھ آسہِ بیٚیِس آسہِ تصوف، سُہ دَپہِ، یہِ حظ گوٚو، یہِ حظ یہِ سیٚزر، وَنیا یی کِنہٕ نہٕ؟ بہٕ اوسُس وَنان ییٚتٮ۪تھ کہِ ذِمہٕ دٲری چھِ اَسہِ۔ اَمیُک مطلب کیٛاہ گوٚو؟ اَسہِ چھُنہٕ بِہِتھ روزُن۔ ماہرِنۍ ییٚلہِ یِوان چھِ، زٲنپانَس منٛز بیٚہان چھِ، تٔمِس چھا تَمہِ ساتہٕ دَپان، ژٕ کَر کانٛہہ کٲم؟ تٔمِس چھا وَنان کٲم؟ مےٚ دیٖزیو معٲفی، 2-5 مِنَٹ دِمہٕ بہٕ زیادٕ نہٕ وۄنۍ کینٛہہ۔ تٔمِس چھا کانٛہہ کٲم آسان؟ یی چھُ وَنان، دَپان، یا تہٕ بَن تیُتھ سۄکھنور یُتھ ژٕ قومَس یِکھ بکار۔ ژےٚ چھُے قومہٕ خٲطرٕ کچھ نہ کچھ آپ کو کرنا ہے۔ پَتہٕ چھِ أسۍ دَپان، دَپان چھِ، وۄنۍ چھا مے؟ چھِنہ وَنان، یا یہِ تہٕ پانہٕ دِتہٕ دیٖنَس تھزر، نَتہٕ سوزتَن شیرے جبار۔ چھِنہ أسۍ وَنان؟ نَتہٕ سوزتَن شیرے خۄداے۔ آ، أسۍ کَرو نہٕ پانہٕ تیٚلہِ کِہیٖنۍ۔ اَسہِ چھُنہ تِہُنٛد مِشن برونٛٹھ کُن پَکناوُن۔ اَسہِ چھُ چیرٹی بِگنز ایٹ ہوم، ہمیں اپنے آپ سے شروع کرنا ہے۔ یُس یہِ أزِچ کمپین چھِ، اَتھ رِلیٹِڈ وَنہٕ بہٕ تۄہہِ، یۄس یہِ أزِچ کمپین چھِ، یہِ چھِ 15 اگست 2020 منٛز ہندوستان گورنمنٹ آف انڈیا، بیٹا، اٹینشن تھٲیِو لگس، گورنمنٹ آف انڈیاہن چھِ یہِ اکھ اِنِشیٹِو نیوٗمُت، أسۍ ہسا بناوو، بوٗزتھا، نشہ مُکت بھارت۔ أسۍ ہسا بناوہون ڈرگس فری انڈیا۔ کیٛاہ بناوہون؟ تنہٕ پٮ۪ٹھ ووت یہِ اِنِشیٹِو چلان، تنہٕ پٮ۪ٹھ ووت یہِ پروگرام کران۔ مگر یہِ گژھِ تھاوُن یاد، اس کے لیے ہم سب کو ایک ساتھ ہو کے محنت چھِ کرٕنۍ۔ تُہۍ دٔپِو نہ حظ، أسۍ کیٛاہ ہٮ۪کو کٔرِتھ؟ ؤنِو نا۔ أسۍ چھِنہ دَپان، ہے، اَسہِ کیٛاہ، پَتہٕ چھُ گژھان، اس گھر کو آگ لگی ہے گھر کے چراغ سے، یہِ گژھِ نہٕ گژھُن کینٛہہ۔ مول چھُ سِگریٹ چٮ۪وان، أمِس بَچَس چھُ دَپان، دَپان چھِس، برونٛٹھ کَنہِ چھُس تھاوان، دَپان چھُس، وَل سا یہِ چِلمہِ ترٛاو تَموک۔ بہٕ چھُسو تۄہہِ وَنان، مٲلۍ سٕنٛز گژھِ پرٛٮ۪تھ کانٛہہ کٲم مانٕنۍ، اُستاد سٕنٛز گژھِ پرٛٮ۪تھ کانٛہہ کٲم مانٕنۍ۔ چیلنج گژھِ کَرُن، ییٚمہِ ساتہٕ دَپٮ۪س سِگریٹ ڈَبہٕ دِیِو أمِس، دَپٮ۪س، نہ حظ، یہِ چھُ صحتہٕ خٲطرٕ مُضِر، سِگریٹ ڈَبہٕ دِمَے نہٕ بہٕ أنِتھ۔ تَمہِ ساتہٕ یِم گۄناہ آسَن تِم مےٚ، تۄہہِ تھووا یاد؟ سِگریٹ ڈَبہٕ چھَنہٕ مٲلِس دِنۍ أنِتھ۔ تہٕ پیرَنٹٕس چھِ کَرٕنۍ، اَسہِ چھِ کَرٕنۍ ایٚوِیَر پَننی گَرِکۍ۔ بَچہِ چھُ آسان، یہِ چھُ لٲو مور یِکُن پھِرہون تُکُن۔ أسۍ چھِ بُجرَس منٛز، أسۍ چھِ اُکنُے اُکنُے پَکان وۄنۍ، چھِنہ؟ مگر أسۍ اگر وَنو نہ، یہِ چھُ ڈَنٛڈٕ آسان بَنیومُت، یہِ چھُ پھِرُن پَتہٕ واریاہ۔ اَسہِ کیٛاہ چھُ کَرُن؟ پنٛنہِ پانہٕ پٮ۪ٹھ چھُ شروٗع۔ گۄڈٕنٮ۪تھٕے چھُ کَرُن پنٛنہِ گَرٕ پٮ۪ٹھ سٹاٹ، چیرٹی بِگنز ایٹ ہوم، پنٛنہِ پٮ۪ٹھ سٹاٹ کَرُن۔ اگر کانٛہہ کُنہِ نَشَس منٛز مُبتلا آسہِ، میٛانہِ حِساب چھِ شرارت تہِ نَشَے، چھَنہ؟ سِگریٹ آسہِ، اللہ تعالیٰ بچٲیِن، شراب آسہِ، چرس آسہِ، باقٕے باقٕے چیٖز، تہٕ اللہ تعالیٰ دِیِن اَسہِ معٲفی یِمو چیٖزو نِش، اللہ تعالیٰ بچٲیِن أسۍ یِمو چیٖزو۔ مُلٲزِم آسہِ کانٛہہ اَتھ منٛز مُبتلا، گۄڈٕنٮ۪تھ چھُ تٔمِس پَنُن پان اَمہِ نِش بچاوُن۔ بہٕ اوسُس وٕنۍ وَنان، پتہ پتہ بوٗٹا بوٗٹا حال ہمارا جانے ہے۔ سارنٕے چھِ اَسہِ پتہ، اَسہِ کیٛاہ چھِ، کَتٮ۪تھ چھِ غلطی، کَتٮ۪تھ نہٕ۔ جانے نہ جانے گل ہی نہ جانے باغ تو سارا۔ پانسٕے چھَنہٕ اَسہِ، مگر سَنان چھِنہٕ أسۍ اور۔ أسۍ چھِ دَپان، وَلہ وۄنۍ گژھِ ہا میٛانے سۭتۍ۔ وٕچھِو، کینٛژَن، مطلب، ییٚتٮ۪تھ گوس بہٕ واریاہ خۄش، مطلب، سارنٕے اساتذہ کرامن تہٕ خاص کر بچن ہُنٛد چھُس بہٕ واریاہ، مطلب، واریاہ ایپریسیشن چھُس بہٕ یِمن کران کہِ پرٛٮ۪تھ کٲنٛسہِ کٔر کوٗشِش یہِ پلانٹیشن کرنٕچ۔ اوترٕ گٔے أسۍ أکِس سکوٗلس منٛز، تَتٮ۪تھ وٕچھ مےٚ یِتھ کٲٹھۍ، تَتٮ۪تھ وٕچھ مےٚ خاص کر میل سٹوٗڈنٹس یِم ٲسۍ دَپان، نہ حظ، وۄنۍ چھا اَمے سۭتۍ، اَدٕ کیٛاہ گژھِ؟ گوٚو، مےٚ باسیو، تَتٮ۪تھ چھِ تِہنٛز ٹیٖچرن ہٕنٛز ذِمہٕ دٲری، بوٗزوا؟ ذِمہٕ دار چھُ یہِ قوم، چھُ ٹیٖچرن حوالہٕ، یہِ گژھِ تھاوُن یاد۔ وجہ کیٛاہ گوٚو؟ سون معاشرٕ کیٛازِ گِریو؟ ٹیٖچرن چھِنہٕ دِوان پیرنٹس ڈیوٗ رِگارڈ۔ بچس چھِ دَپان، یہِ چھُ دَپان، ہے، ہوٚتٮ۪تھ چھُ مےٚ ٹیٖچر، چاہے پرٛایویٹ سکوٗلُک چھا، چاہے گورمنٹ سکوٗلُک چھا، دَپان، ہے، یہِ کُس گوٚو؟ یہِ گوٚو فلٲنۍ۔ أمِس بچس چھُ ذہنس منٛز یہِ روزان، یہِ چھُ تی۔ اَسہِ چھُ گوٚبُر پننہِ سٹارٹ پٮ۪ٹھ، پننہِ پٮ۪ٹھ چھُ اَسہِ سٹارٹ کرُن۔ اَسہِ چھُ پانہٕ، اگر أسۍ کُنہِ نشس منٛز مُبتلا آسو، اَتھ نزدیٖک آسو أسۍ گٔمٕتۍ، اَسہِ چھُ پنُن پان دوٗر کرُن۔ پتہٕ چھِ پنٕنۍ سوسایٹی دوٗر کرُن۔ پتہٕ چھُ پنُن یہِ حظ یہِ، ییٚمہِ ساتہٕ پنٕنۍ گرِکۍ دوٗر گژھن اَمہِ نِش تہٕ پنٕنۍ سوسایٹی گژھِ اَمہِ نِش۔ اَسہِ کیٛازِ چھُ پلانٹیشن؟ کانٛہہ ما وَنہِ مےٚ، کانٛہہ ما پرٛژھِ مےٚ ییٚتٮ۪تھ، دَپہِ، ہے، پلانٹیشنس کیٛاہ اَتھ سۭتۍ، اَتھ نشہ مُکت بھارتس سۭتۍ؟ أسۍ چھِ وَنان، نشہ چھوڑو، اینوارنمنٹ کی طرف آؤ۔ نشو سۭتۍ چھِ اینوارنمنٹس تبٲہی، سوسایٹی چھِ تبٲہی۔ اَمہِ نِش چھِ أسۍ ایویر کران، أمِس بچس چھِ أسۍ دَپان، دَپان چھِس، یہِ اَمہِ نشہٕ سۭتۍ گوٚو، سگریٹ دٕے سۭتۍ گوٚو، پولوٗشن گوٚو، گلوبل وارمنگ گٔے۔ اَمہِ سۭتۍ چھِ أسۍ ییٚتٮ۪تھ أمِس ہاوان یا ریمِڈیل میجٲرٕس، یہِ ہسا چھِ اَمہِ خٲطرٕ پلانٹیشن کرٕنۍ۔ اکھ چھِ یہِ پلانٹیشن چھِ أمِس ذہنس منٛز یِوان، یہِ چھُ اَسہِ آکسیجن دِوان۔ اَتٮ۪تھ کیٛاہ وَنو، یہِ پلانٹیشنس اَمہِ سۭتۍ کٕم کٕم فٲیدٕ چھِ؟ لاتعداد فٲیدٕ چھِ اَتھ۔ سۄ چھو تۄہہِ سارنٕے پتہ، سۄ چھُنہٕ وَننُک ییٚتٮ۪تھ ضوٚرَتھ۔ پنُن پان چھُ گوٚبُر سٹارٹ کرُن، پننٮ۪ن گرِکٮ۪ن چھُ وَنُن، دَپُن چھُ، اوٚتامَتھ تُہۍ نِیِو فاینانشلی تہِ ہسا چھُ اَمہِ سۭتۍ پرابلم۔ کَمہِ سۭتۍ؟ نشہٕ کرنہٕ سۭتۍ چھا؟ بچہِ تہِ چھِ گژھان، ییٚمہِ ساتہٕ مول چھُ آسان، پیٚتٕر چھُ آسان، بوے چھُ آسان، کُنہِ نشس منٛز چھُ مُبتلا آسان۔ تۄہہِ چھو پتہ، یُس یہِ بچہِ چھُ، أمِس چھا دِل لگان پتہٕ پرنس سۭتۍ؟ دِل چھُ أمِس پرنس سۭتۍ لگان؟ او بیٹا، خیال تھٲیِو، اگر گرس منٛز کانٛہہ بٲژ آسہِ نشس منٛز مُبتلا، اتھ منٛز چھُ آسان، یہِ تھٲیزِ یاد گوٚبُر، یہِ چھُ اکھ آسان اکھ سسٹم اکھ۔ سسٹمس منٛز اگر أکِس چیٖزس خرٲبی آسہِ، سسٹم چھُ سورُے بیہان، چھا؟ پننہِ گرٕ پٮ۪ٹھ چھُ شروٗع کران۔ بہٕ وَنہٕ تۄہہِ پنٕنۍ اکھ مثال اکھ، لۄکٕٹ اکھ مثال اکھ۔ بہٕ تہِ چھُس اکھ اِنِشیٹِو اکھ نِوان، لۄکُٹ اِنِشیٹِو نِوان۔ بہٕ اگر دُکاندارس نِش، یہِ تہِ چھُ پالیتھیٖن فری اینوارنمنٹ تہِ چھُ أسۍ بناوان۔ بہٕ اگر دُکاندارس نِش گژھان چھُس نا، بہٕ چھُس وٕچھان یُس مےٚ چیٖز باسہِ نا، مطلب، ایٖزِلی کیریبل چھُ سُہ، بہٕ ہسا ہیٚکہِ یہِ آسٲنی سان تُلِتھ، بہٕ چھُس چندن بران۔ اگر مےٚ ٹھوٗل 10 تہِ آسن نا دُکاندارس نِش انٕنۍ، بہٕ چھُس بران تِم چندن دۄن یا ترٛٮ۪ن چھُس بران، بہٕ چھُس دپان لِفاف چھُنہٕ مےٚ ضوٚرتھ۔ We have to minimize the plastic. اَسہِ چھُ مِنِمایز، ایٹ اَ ٹایم ہٮ۪کو نہٕ أسۍ یہِ کنٹرول کٔرِتھ، یِم حظ یہِ pollution. We have to minimize it. ییٚلہِ أسۍ یہِ کم کم کرو، وقت آسہِ سُہ ییٚمہِ ساتہٕ یہِ ٹوٹلی ختم۔ نتہٕ تھٲیزیو یاد، یہِ تھٲیزیو تُہۍ یاد، نتہٕ گژھِ ییٚلہِ أسۍ سٲری، اللہ تعالیٰ بچٲیِن، اَکہِ وِزِ اکھ، بیٚیہِ وِزِ بیٛاکھ، بیٚیہِ وِزِ بیٛاکھ، یِتھ کٲٹھۍ وَنان چھِ کۄکرَس چھُ نِوان جالہِ منٛز سُہ پُج اکھ اکھ کۄکُر کٔڑِتھ، ہُم چھِ دَپان، ہے، اَسہِ کیٛاہ مورُکھ یہِ؟ یہِ تھٲیزیو تُہۍ یاد، لاسٹَس چھِ سۄ جٲلۍ خٲلی۔ یہِ چھُ، اَتھ پٮ۪ٹھ چھُوا تۄہہِ اُمید؟ اَتھ پٮ۪ٹھ چھُوا بھروسہٕ؟ اس لیے أسۍ کَرو، وٕچھ، أسۍ چھِ بیٚیہِ کَران بیٛاکھ پویِنٛٹ پیٚو مےٚ یاد۔ یہِ چھُ حدیٖث مُبارک۔ حدیٖث مُبارکَس أکِس منٛز آو وَننہٕ، الگ الگ طریٖقَن منٛز ؤنِکھ الگ الگ حدیٖث۔ أکِس منٛز آو وَننہٕ، دَپان، مطلب، ترٛٮ۪ن شخصن متعلق فرمو ٹٲٹھۍ نبی صلی اللہ علیہ وسلم، دوٚپُن، تِم نہ سا چھِ میٲنِس طریٖقس پٮ۪ٹھ کینٛہہ، تِہنٛدِ خٲطرٕ نہ سا آسہِ جنت، تِم ہسا آسن جہنمی۔ دوٚپُن، جو وعدہ کرے اور اس کو پورا نہ کرے، یُس وعدٕ کرِ تہٕ پوٗرٕ کرِ نہٕ، جس کے پاس امانت رکھی جائے وہ اس کی خیانت کرے، امانت تھاووس، تتھ کیٛاہ کرِ سُہ؟ تتھ کرِ سُہ خیانت۔ اور جب بات کرے تو جھوٹ بولے، کتھ کرِ تہٕ تمہِ ساتہٕ کیٛاہ وَنہِ؟ أسۍ چھِ سٲری، تُہۍ وٕچھِو، اَسہِ آسن پرسہٕ پٮ۪ٹھ، پیورسہٕ پٮ۪ٹھ آسن اَسہِ واریاہ پٕلیج تُلمٕتۍ، چھا؟ أسۍ چھِ دَپان، ہے، بہٕ ہسا چھُس بالکل اکھ یہِ حظ یہِ عظیٖم تہٕ اکھ ریسپانسِبل سِٹیٖزن آسنُک یہِ حظ یہِ وعدٕ کران۔ بہٕ ہسا چھُس وعدٕ کران کہِ بہٕ نہ سا کرٕ نشس سۭتۍ، نشہٕ نہ کرٕ بہٕ پانہٕ تہٕ نہ دِمہٕ بہٕ۔ پتہٕ چھِ آسان أسی سگریٹ چٮ۪وان، چھا؟ یاد تھٲیزیو تُہۍ، پتہٕ کتہِ سُدرِ قوم؟ تٔمِس انسانس چھِ پتہ، مےٚ کوٚر وعدٕ، بہٕ بچوس، لیکن وہاں پر پکڑ ہوگی، ان بطش ربک لشدید، خدا کی پکڑ جب آتی ہے وہ سخت آتی ہے۔ تتہِ چھُنہٕ پتہٕ بچنٕچ صوٗرت۔ گوٚبُر، پننہِ پانہٕ پٮ۪ٹھ چھُ شروٗع کرُن۔ مثال زٕ ونہٕ بہٕ مۄختصرٕے تۄہہِ تہٕ أتھۍ سۭتۍ کرٕ بہٕ اکتفا۔ اکہِ ساتہٕ تُہۍ دٔپِو، نہ حظ، وۄنۍ کیٛاہ گژھِ سانہِ سۭتۍ؟ جناب، یپٲرۍ، ماے ڈِیَر کُلیٖگ، یپٲرۍ گوٚبُر، تُہۍ تہِ تھٲیزیو یاد۔ تُہۍ دٔپِو، نہ حظ، سانہِ سۭتۍ کیٛاہ گژھِ؟ ومن یعمل مثقال ذرة خیرا یرہ، ومن یعمل مثقال ذرة۔ دپان، ییٚلہِ قیامتس منٛز تُہۍ کھڑا گٔژھِو، نامہ اعمال یی برونٛٹھ کُن۔ دپان، انسانس یِم بجہِ بجہِ غلطی آسن نا گٔمژٕ، سُہ ییٚلہِ وٕچھِ، دَپہِ، یِم چھِ مےٚ کَرِمَژٕ۔ لۄکچہِ غلطی، یِم حظ چھِ مےٚ کَرِمَژٕ۔ ییٚلہِ أمِس رٕژٕ ثواب یِیَن بٔڑۍ، لۄکٕٹۍ لۄکٕٹۍ ہاونہٕ، دَپہِ، مےٚ چھِنہٕ یِم کٔرۍ، أمِس آسہِ نہٕ وہمہٕ گُمانَس منٛز کینٛہہ۔ تِمے واتناون أمِس پتہٕ، تَمہِ سۭتۍ گژھِ سُہ، أمۍ سُنٛد سُہ گۄناہن ہُنٛد پلڈٕ آسہِ زٔمیٖنس پٮ۪ٹھ تہٕ ثوابن ہُنٛد کتھ پٮ۪ٹھ آسہِ؟ آسمانس پٮ۪ٹھ۔ پتہٕ یِن تِمے عملہٕ أمۍ سٕنٛز ترٛاونہٕ تہٕ اتھ گژھِ الٹا پلٹ۔ دپنس، "نیر سا جنتس۔" دپنس کیٛاہ؟ "ومن یعمل مثقال ذرة خیرا یرہ ومن یعمل مثقال ذرة شرا یرہ۔" أمِس پیٚیہِ یاد، دپہِ، وتہِ پٮ۪ٹھ اوس کٔنٛڈۍ ۂڑ، مےٚ کٔر یتھ ییٚتہِ، یہِ آسہِ نہٕ أمۍ کاوُنٛٹ کٔرمٕژ، یہِ آسہِ تتہِ درج، یہِ تہِ نِیہِ أمِس جنتس۔ بوٗزوا؟ کانٛہہ آسن سگریٹ نِش، نشہٕ نِش رُکومُت، یہِ أمِس تہِ نی جنتس، دپنس، یِہوے چیٖز ہسا، امی چیٖزن بچووُکھ ژٕ کمہِ نِش؟ ییٚمہِ جہنم نِش۔ تہٕ مےٚ ونیو تۄہہِ پویِنٛٹ زٕ، واقعہ زٕ پیٚیَم یاد۔ ییٚمہِ ساتہٕ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام ترٛووُکھ نارس، گوٚبرا، یتھ تھٲیزیو خیال، کتھ ترٛووُکھ؟ تُہۍ دٔپِو نا، سانہِ سۭتۍ کیٛاہ اَندِ؟ مےٚ دوٚپُو، charity begins at home، اپنے سے شروع کرو تو سوسایٹی بدل جائے گی۔ بوٗزوا؟ یاد تھٲیِو تُہۍ، سُہ ییٚلہِ نارس ترٛووُکھ، دپان، ژرِ اوٚن توتہِ منٛز آب۔ کتھ منٛز اوٚنُن آب، گوٚبرا؟ بہٕ چھُس تُہنٛز اٹینشن، اوے چھُسے بہٕ آنکر کرناوان۔ ژرِ اوٚن توتہِ منٛز آب۔ یِمو دوٚپُس، "ژٕ کیٛاہ کرکھ؟" دوٚپنس، "حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام سُنٛد نار ژھٮ۪وراو بہٕ۔" دوٚپُس، "چانہِ توتہِ منٛز آب اننہٕ سۭتۍ کتہِ ژھیٚیہِ؟" تۄہہِ چھُوا باسان ژھیٚیہِ؟ کُنہِ ساتہٕ چھُ اسلامس منٛز چھُ عقلہِ کھش پٮ۪وان کُنہِ ساتہٕ کرُن۔ ییٚتٮ۪تھ پیوٚم یاد، دپان، تۄہہِ وۄتھنو منٛزٕ خیال، بہٕ کٔمۍ چھُس بنوومُت؟ بہٕ چھُس بنوومُت اللہ تعالیٰ ہن۔ منٛزٕ وۄتھِوٕ تۄہہِ یہِ تہِ خیال، ہے، سُہ کٔمۍ بنوو؟ دپان، اتٮ۪تھ چھُ عقلہِ کھش۔ معراجُک واقعہ گوٚو تہٕ عقلہِ چھُ امہِ ساتہٕ، چھِنہ ونان، "زنجیر بھی ہلتی رہی، بستر بھی رہا گرم، اک دم ادھر گئے آئے محمد"، چھا؟ صلی اللہ علیہ وسلم۔ دپان، دوٚپہس، ہے، ژےٚ کتہِ، امہِ سۭتۍ کتہِ ژھیٚیہِ آب؟ دوٚپنس، مےٚ چھُ یہِ پوٗرٕ یقیٖن، امہِ سۭتۍ ژھیٚیہِ نہٕ آب۔ کمہِ سۭتۍ؟ توتہِ۔ دوٚپنکھ، مگر تتہِ تُلیم حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛدٮ۪ن یارن سۭتۍ، مددگارن سۭتۍ۔ تُلہِ سا؟ ییٚمہِ ساتہٕ حضرت یوسف مصرس منٛز خریدٲری لٔج، بیٹا، حضرت یوسف علیٰ نبینا علیہ الصلوۃ والسلامس لٔج مصرس منٛز خریدٲری۔ بٔڑ بار بادشاہ دوٚپُکھ، "أسی ہٮ۪مون کُس؟" حضرت یوسف علیہ السلام۔ دپان، بٔڑ آے اکھ، تٔمۍ اوٚن سُہ سترٕ کون، بچہِ زانن نہٕ سترٕ کون۔ برونٛٹھ ٲسۍ سُہ کتان، بوٗزِو تُہۍ، یہِ حظ یہِ، تٔمۍ اوٚن یِہوے تھوڑا پہن، پن اوٚن تٔمۍ تھوڑا، بوٗزوا؟ کیٛاہ اوٚنُن؟ بُجہِ اَکہِ اوٚن تھوڑا پہن، دوٚپُس، "ژٕ کوٚت؟" دوٚپنَس، "بہٕ ہٮ۪من حضرت یوسف مٔلۍ۔" کیٛاہ ہٮ۪من مٔلۍ؟ کُس ہٮ۪من مٔلۍ؟ دوٚپُس، "ہے، اَتھ کَتہِ یی حضرت یوسف؟ أمِس چھُنہٕ قۭمتھٕے، اَتہِ کَتہِ یی؟" دوٚپنَس، "مےٚ چھِ پَتہ، مگر اللہ تعالیٰ تُلٮ۪م قیامتَس منٛز کَس سۭتۍ؟ حضرت یوسف سٕنٛدٮ۪ن خریٖدارَن۔" گوٚبُر، کینٛہہ نَتہٕ کینٛہہ چھُ وۄنۍ کَرُن تۄہہِ، بوٗزوا؟ بہٕ کَرٕ شعر اَکھ، اَتھ وَنہٕ بہٕ ترجمہٕ تہٕ أتھۍ سۭتۍ کَرٕ بہٕ، بہٕ دِمہٕ نعرٕ اَکھ، تَتھ چھُ تۄہہِ سارنٕے جواب دیُن، بوٗزوا؟ تۄہہِ چھُ خٲلی وَنُن تَمہِ ساتہٕ "دیش کو بچانا ہے"۔ تۄہہِ تھووا یاد؟ بہٕ وَنہٕ یہِ، یہِ چھُ کٲشُر شعر اَکھ چھُ، زیٖنت دیُتنَے اَتھٕ خاکہٕ دانَس۔ او بیٹا، بی اٹینٹِو پلیز۔ زیٖنت دیُتنَے اَتھٕ خاکہٕ دانَس، بیٖنٲیی تہٕ پٲرۍ زان۔ زیٖنت دیُتنَے اَتھٕ خاکہٕ دانَس، بیٖنٲیی تہٕ پٲرۍ زان۔ مطلب سٲری نِش چھی پانَس، ہٮ۪س کونو چھُے واتان۔ یہِ ووٚن مےٚ گۄڈٕنٮ۪تھ تہِ، تٔتھۍ سۭتۍ چھُ رِلیٹِڈ۔ دوٚپنَے، ژےٚ ہسا بنووُکھ مےٚ، کَتھ بنٲیِن أسۍ؟ أسۍ کَتھ بنٲیِن؟ میٚژِ۔ مگر اَسہِ بنٲیِن پیراگان آف سپیشیز، اشرف المخلوقات۔ کیٛازِ بنٲے اشرف المخلوقات؟ اَسہِ دیُتُن یہِ سونٛچ۔ کیٛاہ چھُے غلط تہٕ کیٛاہ چھُے؟ کُس کٲم چھے ٹھیٖک تہٕ کۄس کٲم چھے غلط؟ دوٚپنَس، مطلب سٲری نِش چھی پانَس۔ دوٚپنَس، ژےٚ چھی سورُے پَتہ، غلط کیٛاہ چھُ تہٕ ٹھیٖک کیٛاہ چھُ۔ ہٮ۪س کونو چھُے واتان، مگر ژٕ چھُکھ وُنہِ تہِ شۄنٛگِتھ۔ ژٕ چھُکھ تٔمِس ہاپتہٕ سٕنٛز نِدٕر ترٛٲیِتھ۔ تہٕ تُہُنٛد چھُس بہٕ سورُے، خاص کر چھُس یہِ حظ یہِ، یُس یہِ NGO چھُ بچن ہُنٛد تہِ، تُہُنٛد چھُس بہٕ واریاہ شُکُر گُزار۔ اَسہِ آسہِ ہا یہِ پروگرام، یہِ ما آسہِ ہا اَمہِ کھۄتہٕ تہِ زیادٕ سکسیسفُل گوٚمُت؟ اِنشاءاللہ گوٚو یہِ سکسیسفُل۔ اَمہِ کھۄتہٕ تہِ زیادٕ ما، ایکچُولی گٔے مےٚ زٕ یا ترٛےٚ دۄہ ییٚتہِ جویِن کٔرمٕتِس، بوٗزوا؟ نوٚوُے نوٚوُے، مےٚ تہِ اوس نہٕ یہِ، مطلب، نہ ٲس وۄنۍ سٹاپٕچ پتہ، نہ ٲس وۄنۍ علاقٕچ پتہ، تیٖژاہ ٲس نہٕ پتہ۔ تہٕ لاسٹَس پٮ۪ٹھ دِمہٕ بہٕ یِہوٚے نعرٕ اَکھ، تۄہہِ چھُو وَنُن خٲلی "دیش کو بچانا ہے"۔ کیٛاہ چھُ وَنُن؟ نشہ کو بھگانا ہے، نشہ کو بھگانا ہے، نشہ کو بھگانا ہے۔ Thanks a lot.